ہا مسلمانو مسلمان، ہا مسلمانو مسلمان، یس دپان سُے بنہِ زِ ہے، کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ یِمے ٲسۍ تِم، یِم نہ وُنۍ اوسُس ونان۔ جنگِ بدرس منٛز صحابہ ٲسۍ 313، ساسہٕ بٔدۍ پٲوِکھ پتھر اتھ مانہٕ أنۍ زِ ہے۔ از زٕ ارب، دۄن زٕ ارب نا۔ جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ رزق سوزی حق دِلس نقشِ توکل کھٔنۍ زِ ہے۔ نماز پرن والیا، روزٕ تھاون والیا، تلاوت کرن والیا، درس بوزن والیا، درس دِنہٕ والیا۔ فرماوان چھِ، ادع إلى سبيل ربك بالحكمة۔ ژٕ چھُکھ داعی، ژےٚ چھے دعوت دِنۍ حکمت سان۔ ژٕ چھُکھ مسلمان، ژےٚ چھُے پنُن کردار ہاوُن، حکیمانہٕ کردار۔ ژٕ چھُکھ ڈاکٹر، ژےٚ چھُے علاج کرُن بٮ۪مارن۔ اگر بٮ۪مارس ژٕ گوکھ متنفر کران، بٮ۪مار یی نہٕ دُبارٕ ژےٚ نِش زانٛہہ۔ تِتھ پٲٹھۍ وٕچھزٮ۪س نبض، تِتھ پٲٹھۍ کٔرزٮ۪س علاج۔ یہِ گژھِ چون نبض وٕچھنہٕ پتٕے نٮ۪صٕف بلُن چٲنِس کلنِکس اندر۔ مگر فرمووُکھ، ألا أخبركم بأفضل من درجة الصيام والصلاة والصدقة۔ کیٛاہ بہٕ ونہو نا سُہ عمل یس درجس اندر نمازِ کھۄتہٕ کھٔسِتھ، یس درجس اندر صیام کھۄتہٕ کھٔسِتھ، یس درجس اندر صدقہٕ کھۄتہٕ کھٔسِتھ؟ صدقہٕ کرن وول واتہِ نہٕ تتھ اجر و ثوابس، نماز پرن وول واتہِ نہٕ تتھ اجر و ثوابس، روزٕ تھاون وول واتہِ نہٕ تتھ اجر و ثوابس، یس عمل وٕنکیٚنس باون محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ وعظہ اوس پران محمد رسول اللہ؟ لگاہس یِمن الفاظ مبارکہ، لگاہس اتھ حکیمانہٕ کردارس، لگاہس اتھ تبلیغ دِنس، لگاہس یِمن الفاظ مبارکہن۔ یِم نیران ٲسۍ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ زمانے میں یوں تو آنے کو ہزاروں انبیاء آئے۔ داؤد راز صٲبس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، زمانے میں یوں تو آنے کو ہزاروں انبیاء آئے، مگر اپنے نبی کی شان سب سے اوج پہ نکلی۔ ساروی کھۄتہٕ عظیٖم تہٕ ساروی کھۄتہٕ تھزرس لوٚبُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ألا أخبركم بأفضل من درجة الصيام والصلاة والصدقة؟ کیٛاہ بہٕ ونہو نا سُہ عمل، یس عمل درجس اندر نمازِ کھۄتہٕ کھٔسِتھ، درجس اندر صیام کھۄتہٕ کھٔسِتھ، درجس اندر صدقہٕ کھۄتہٕ کھٔسِتھ؟ واریاہس چھُم پٮ۪وان خیال تھاوُن۔ یوٚتام امیُک مطلب کرِ کانٛہہ یہِ اخذ دپہِ، وۄنۍ چھَنہٕ سٲرٮ۪ن نٮ۪مازٕے پرٕنۍ، بہٕ کرٕ یہِ کٲم۔ نٮ۪ماز چھِ ضروٗری پرٕنۍ، نٮ۪ماز چھَنہٕ مُفتی کینٛہہ، نٮ۪ماز چھَنہٕ معٲفی۔ مگر نٮ۪مازِ چھِ تیٚلہِ شوٗب، ییٚلہِ نٮ۪مازِ سۭتۍ یہِ کردار تہِ آسہِ، یُس نٮ۪مٲزِس دیُت نٮ۪مازِ ہٕنٛدۍ اِمامن محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، أسۍ چھِ بوزنہٕ خٲطرٕ تیار۔ سۄ کۄس عمل؟ فرمووُکھ، اصلاح ذات البین۔ مسلمانن درمیان کٔرزیو اصلاح، صلح۔ ساروی کھۄتہٕ بوٚڑ اصلاح گوٚو مسلمانن ہُنٛد عقیدٕ شیٖرزیو۔ عقیدس پٮ۪ٹھ چھُنہٕ کمپرومائز، عقیدٕ شیٖرزیو۔ گۄڈٕ تٔرزیو فکرِ معرفت رب، معرفت رسول صلی اللہ علیہ وسلم، معرفت دین۔ یِہوٚے گوٚو عٲلِم، ییٚمِس ترٛےٚ معرفت آسن۔ کٔژ؟ معرفت رب، معرفت رسول صلی اللہ علیہ وسلم، معرفت دین۔ 60 وُہُر چھُکھ، اگر ونو این اللہ، ون رب کتہِ؟ وُنہِ تہِ چھُکھ ونان، رۄب حض پرٛٮ۪تھ کُنہِ دِلس منٛز، رۄب حض پرٛٮ۪تھ کُنہِ جایہِ، رۄب حض پرٛٮ۪تھ کُنہِ چیٖزس منٛز۔ وُنہِ چھُنہٕ رۄب سُنٛد تعارُف برابر۔ اصلاح ذات البین، اصلاح کٔرزیو۔ مسلمان أنزیوکھ ٹریکس پٮ۪ٹھ، مسلمان أنزیوکھ اصلس کُن، مسلمانن دیٖزیو پانہٕ ؤنۍ تعلقات مضبوٗط تہٕ مستحکم۔ مگر کتھ بُنیادس پٮ۪ٹھ؟ ژٕ روز پانہٕ، بہٕ روزٕ پانہٕ، تی یا؟ واعتصموا بحبل اللہ جمیعا۔ مسلمانن چھُ اتحاد کرُن، مگر معیار چھُ قرآن۔ قرآن یِتھ پٲٹھۍ صلاح چھُ یژھان، قرآن یِتھ پٲٹھۍ عقیدٕ چھُ یژھان، قرآن یِتھ پٲٹھۍ عبادت چھُ یژھان، قرآن یِتھ پٲٹھۍ معاملات چھُ یژھان، قرآن یِتھ پٲٹھۍ سیاست چھُ یژھان، قرآن یِتھ پٲٹھۍ معاشرت چھُ یژھان، قرآن یِتھ پٲٹھۍ نماز چھُ یژھان، قرآن یِتھ پٲٹھۍ بوزُن چھُ یژھان، قرآن یِتھ پٲٹھۍ تجارت چھُ یژھان، تِتھے پٲٹھۍ گژھِ کرن وول آسُن۔ یِمن ہسا کٔرِو اصلاح ذات البین وفساد ذات البین الہالکہ۔ مسلمانن درمیان فساد تُلُن، یہِ چھُ ہلاکت۔ ییٚلہِ مسلمانن قرآن مجیدُک اتحاد تہٕ اتفاق آسہِ نہٕ کینٛہہ، یہِ آسہِ مسلمانن ہٕنٛدِ خٲطرٕ کیٛاہ؟ یہِ آسہِ مسلمانن ہٕنٛدِ خٲطرٕ ہلاکتُک دور۔